Kimanlıkta dersen yazan kız buradasın. Ne için dersen soyut dilim. Bismillahirrahmanirrahim. Elhamdülillahi ve kafâ ve selâmün alâ ibâdihi lezîne istafâ amma ba'd. Fa'ûzu billâhi mineşşeytânirracîm. Bismillahirrahmanirrahim. Mâ âtâkumur rasûlu fehuzûh ve mâ nehâkum anhu fentehûh. وقال النبي صلى الله تعالى عليه وسلم لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به أو كما قال عليه الصلاة والتسليم صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم حضرة رسول رحمة صلى الله عليه وسلم ونبيزي اکھ مبارک جملہ فرماو لکٹ مکٹ اکھ کہت صحابہ کرام اس فوراً وہ تھا ہر اکھ اس یسان کی بڑھ کر بوئی ند بوئی آت پیٹھ عمل جذبو اس کی یکن سا اس بوز تک پیٹھ کرو عمل وکن چی انسان دوہرات بوزان صبح شام بوزان اور مسجد ولچ ٹاورس مینارس پشس نر لگت زبردستی کٹھو مز آواز واتا چاہے کنس غرض آس بوزنس یا نہ غرض آس مگر ام پتہ زندگی من اثر موجود خدا منگن اللہ اس کر تھی جذبہ عطا یو جذبہ صحابہ کرام رضوان اللہ علیہم اجمعین اندر ایک صاحب صبن کر عرض یا رسول اللہ صلی اللہ علیہ وسلم مے کریو حض نصیحت اکھ وڑ فرموس اکھ جملہ لکھ مو لا تغضب شرار ایزن کرا ایم کر بھی عرض یا رسول اللہ صلی اللہ علیہ وسلم بیاخ نصیحت کریو حض فرمو لا تغضب شرار ایزن کرا تم کر بھی عرض یا رسول اللہ صلی اللہ علیہ وسلم بیہ کریو حض بیاخ نصیحت فرموک لا تغضب شرار ایزن کر ترنوی لٹے ونک حقیقت ایک صاحب صبن کر عرض یا رسول اللہ صلی اللہ علیہ وسلم ایو العمال افضل میں فرمویو حض عمل شواری ہے نیکی شواری ہے سری خود افضل کیوں میں کیا چھوں فرمو حض بر الوالدین مالس ماج ہن فرما بردی کر بیاکھ نفر آو تم تہ پرسا دو یا رسول اللہ صلی اللہ علیہ وسلم ایو الاعمال افضل میں فرمویو حض ساروی کھت علی شان عمل کس میں افضل عمل کس فرمو حض الصلاۃ لوقتہا وقتس پیٹھ ایسی نماز پڑھا بیک پرس تاسدک جواب بیک پرس تاسدک جواب سوال اس اکوئی جواب اس الگ الگ ہم تہ پرس ون حض علی شان کم کیا یم تہ پرس ونو حض علی شان عمل کیا یم پرس ونو حض ساروی کھت بوڑ عمل کیا چھم اکس ونک مالس ماج ہن طبیعت داری خدمت بیس ونک وقتس پہ نماز قائم کری بیس ونک یل استعداد آس تیل حج ادا کر محدثین چی بحث کر
چونکہ فرماواں کہ سوال ترنویو اکوئی کور سنویو اکوئی کور جواب کیا جائے مختلف ام موضوع کہ حضرت نبی اکرم صلی اللہ علیہ وسلم کی امت کے طبیبن ہیں طبیب حکیمن ہیں حکیم ماہرن ہیں ماہر تم ایسے صرف سوال کرن ویل سی الفاظ ہی ات وچھان کہ تم ایسے نظر مبارک تراواں تم ایسے وچھان ام سی زندگی مز کس کو شوب چو کمزور ام سی زندگی مز کم چیز چی کمی ام سی زندگی مز کس سائڈ چو یس امس زیادہ توجہ طلب چو فوراً ایس تمیز نشاندہی کران تکیاز حضرت نبی اکرم صلی اللہ علیہ وسلم ایس امتس تربیت کرنے خطرہ تم ایس امتس کان حبت کان روب یہ شان اس وما ارسلناک الا رحمتا للعالمین بس رحمت اس آسی گشتی ہوئی اور سر رحمت اس بچن خطرتی بڑن خطرتی مستوراتن خطرتی جوانن خطرتی گناہگارن خطرتی خدا سندن منکرن خطرتی دشمنن خطرتی جناتن خطرتی یمن جانورن خطرتی کس دین چھو کس مذہب چھو یس انسان اس یہ وانی اگرچہ گلیل ہچن چھی نشان بازی ہچی چھے ہوش خبردار ان کا جاندار سر بنا وہاں سے نشان ہچ رکھ شکار کرن خطر دتو کی اجازت توے مسلمان شکار کر تو گشو کن جائے تو انو کا شکار کرے حلال جانور سے کہیں رکاوٹ چھن لیکن لکٹ جانور لکٹ چر اگر تھی ہچن خطر بچس دتون زندہ چر امس پیٹ کر سے نشان بازی اتت رحمت للعالمین صلی اللہ علیہ وسلم فرماوا یہ امس جانور سید ظلم اچن ویشنو کی ویج کی مسلمان چھ یہ کیسا اللہ تعالیٰ نے حلال کر تو سوری کھیواں کاٹ تھی مارا تس تھی کھیواں دان تھی کھیواں گاو تھی کھیواں گب تھی کھیواں چھیر تھی کھیواں کوتر تھی کھیواں یم چیز سری حلال یم کیسا حلال چیز چھ تم کر قرآن پاکس من حضرت نبی اکرم صلی اللہ علیہ وسلم مبارک زبان حلال اور ہر چیز من چیز کھیواں لیکن یت چیز اس من حکم پوری نہ کرن سا حلال چیز چھن اس کھیواں کہیں مثال کے طور پر تو فلر چینل چھو نہ پرانے زمانے ات آب آسے آسان ات آسان جہلم چھ گاڑ تھی مزی وان ورنہ جہلم چھو نہ تہ زیادہ دور کہیں گاڑ رٹنی ایسو گسان پرانے زمانے اس پرانے پرانے تم آسا دسلائی ویل اس گسا شوکا کرنی چھٹی تو ون تم آسان پرن کی کی گسا نین چن تم شو نین گو موبائل شو نین گو وقت ضائع کرن کدل ٹھٹو پی نیٹک شو نین گو زندگی پنی خرچ کریں سڑکو پی باغو بنس پرانے نو سا شو اور تمن چھ یہ معلوم کہاں گاڑ اگر پانے اندر جیلمس من مئی کھچ ہور کن یہ گاڑ کئی مر کہاں جواب دیو کئی مر کئی مر اللہ تعالیٰ اس اندر آبس پس پانے گاڑ مئی سمر اللہ تعالیٰ لیکن چونکہ خدا تعالیٰ نے فرمو اور اس نش کو یہ واضح جناب نبی اکرم صلی اللہ علیہ وسلم کہ یہ گاڑ مئی پانے چھو نہ تہ کس حلال کی اس من لاگ نہ تک کہیں آت بالمقابل اس رٹ گاڑ اور ستھو پانس ٹبس مز پھتس مز پیالس مز پلیٹس مز رس کن مئی پانے امس گاڑ کھین سری ہوت یت کیا اس فرق فرق چیز کہ ہوت بیان کران کران دت ڈائریکشن ہدایت رہبری حضرت محمد عربی صلی اللہ علیہ وسلم کی یہ کیوں کھیت یہ حلال بیکس متعلق دتن یہ ہدایت کی یہ کیوں نہیں کھیت کی اور ایمان ول سن کام چھ یہ کینسا تمو فرمو تے اپناؤن اور یت چیز اس تمو منع کر تت رکو سوئی آیت پر میں قرآن پاک یس وکین کی امت مین تو تہن ساروی کھت زیادہ ضرورت کیا فرمو ما آتاکم یہ کینسا تو یہ عطا کرنو دتنو اجازت تمو الرسول حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فخذو سرٹیو تو سا اپنائیو تو
وما نهاكم عنه یم چیز نش تم رکوئن فنتہ تہذ کامیبی تہد عزت تہد مومن آسن تہد دون جہانن ہن ہر مرحل کامیاب گھن سہ ات من یم چیز نش تھی رکوئن حضرت محمد عربی صلی اللہ علیہ وسلم تم نش رشمن بہس مثال تہند رحمت بیان کر تم جانور یم اس ذبح کرت کھنک حکم دن آو وات بڑ عید تھی سی رچو جانور ازک پہ رچن این رچن مگر بیس گھس نا تکلیف تھی گھن کھینس آنگنس من سندس کلس بیس احتیاط مسلمان کر بیس حق سٹھا نوزک مسل یل اون رچن ام پہ بہترین عبادت تمہ دہ یم دہ بڑ عید آس پن ات ذبح کر اور سانو بزرگان دین اولیاء کرامو تمو ہر ہر چیز یت آز ونان زویل چیز یا ویوٹ چیز تم ہر چیز چیز تربیت کر چونکہ محبوب امن دہن من ساروی کھت زیادہ پن ات ذبح کرن یہ جانور خدا سز وت مز ام سند یہ خون دن اس لیے پرانی تربیت کران کہ اگر نا پان ہوں ذبح کرت بجس سو اتس تھپ یا شاید تھی اصل کیا سوس یہ اس جذبہ قربانی امس جانور سن خون بہن ات روز میون ات سانس بروٹ کن کر بہ یہ خدا سز وت مز احراق دم تت عربی پہ ونان یہ حکم امس یہ بڑ عبادت لیکن رحمت کیا چھ؟ رحمت چھ کہ شریعت حکم ام وز شراخ کس گچھو آس اسلام چھ مکمل دین یہ ہمن مذہب ہند پہ روبانیت کہ اس چھ بیتور یہ اس تر یا ہون پہ بہوان کن وز مندرس من کر تپسیا یہ کر تر اسلام چھ کامل دین مے تو تہ ات آئے مبارکس پہ ایمان اونمت یت پن اعلان آو کرنا الیوم اکملت لکم دینکم سو دین الیوم اکملت لکم دینکم اعلان کر جناب رسول پاک صلی اللہ علیہ وسلم کیا ون اے لکو آدم علیہ السلام یم دو آو تم ون باسو دین اسلام ہیت مے مانو تھی گھو یقیناً جنتس من تھی بنو مسلمان مگر سی تھون شچ مگر وی گو نا مکمل کی یہ سا گو سٹارٹ ات یو اینڈس اخ مبارک ذات یس ناو آسو محمد رسول اللہ صلی اللہ علیہ وسلم سہ کرو ات قامل یہ کت وی نو علیہ السلام اے انسانو وچھو خدا سن پیغمبر مے مانو مے پٹھ ونو ایمان میری شریعت کرو عمل سد وتو تھی جنتس اور بالکل یمو یہ کور تم آسان جنتس مگر ست ون کت وچھو نخری کی یت چھ سلسلس آخر کرن وول مکمل کرن وول اینڈس واتن وول اخ مبارک خدا سن نبی تس آو ناؤ محمد رسول اللہ صلی اللہ علیہ وسلم ہر پیغمبر رود پنہ وقت یہ اطلاع دیوان توے اس لکن دل تڑپان کہ یم تہ پیغمبر یم تہ خدا سن مقرب بند یم تہ خدا سن محبوب اور اہند سن تہ واتو یہ جنتس مگر ام کیا ونان وی چھو کہانی وول آخر آشی کان بڑ ہستی توے کور عیسیٰ علیہ السلام درخواست یا اللہ مے دی چانس بیم تہندس امتس من اور تہند درخواست آو قبول کر قرآن پاکن ون اٹھوی سپاہر من آیت موجود مبشرم برسول یاتی من بعد اسمہ احمد حضرت عیسیٰ علیہ السلام بشارت دیوان تمس پیغمبر سن یاتی من بعد اسمہ یس ہسا تمو پتی کہ تہند ناو آسو احمد احمد تہ ناو حضرت محمد عربی صلی اللہ علیہ وسلم تھی ہوں پانے سوچت یس متعلق ساس واد ورین عام انسان نکین عام ولی نکین عام قطب غوس ابدال نکین بلکہ خدا سن پیغمبر یہ اعلان روزن کران کہ اصلی یو کمپلیٹ کرنے واجی بدل اخ ذات تمن کت کن آسان دنیا بڑ بڑ لکھ انتظار توے یہ وقت یہ آیت نازل گئی حجت الوداعس من یہ آیت آئی تلاوت کر جناب رسول پاک صلی اللہ علیہ وسلم الیوم اکملت لکم دینکم اے انسانو آز کرمو میں تہم دین مکمل چھو خدا تعالیٰ ونان یہود علم یم بڑ بڑ تم آئی مسلمان نش دوپاک اگر سان زمان سنس پیغمبرس پہ یہ آیت نازل گچھے چونکہ یہ سہ تیت پوائنٹ یس سات ساس وادن ورین رود عالم پرارا
آو یم دو مکمل کرنا اچھن کان لکٹ کات کی اس بناو ہون یہ دو یم دو یہ آیت نازل گئی عیز ہون دو اس آسا ہمیشہ مک جشن منا سدین کر میں تو تہی عطا خدا تعالی ہن بغیر سانے تلا لیکن مسلمان سن شاید ہی احساس تھی گسان کہ میں کیا چیز کر خدا تعالی ہن توے سان کتابن من ہر چیز ڈیٹیل وہ اس جانور قربان کرن یہ گھر کھینس خاطر مار ڈیٹیل یم شراک سیت ذبح کران اخ حکم چھس شرا گھس تیس آن کہ یم سی پانس اتس زخم لگی توے مفتی اہم کرام تمس ونان ات وزو شراک کل مس نبر ات وزو شراک ہٹ مس پٹمس پرانی ان چیزن ہند خیال کر تہو سارے یاد اور ذبح کرنس من یہ ذبح کرن اتس رگ ٹٹنی یہ شریعتن ویمس لیکن حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو یہ جانور تہ خطر حلال ذبح کرنے سیت گی حلال ہوش خبردار ان یہ شراک مونڈ آسو تیز آسو عیز باری کت اس مذہب رہبری کری عیز لکٹ مکٹ کت اس پیغمبر ہچنائی سہ کوتا عظیم لیکن مسلمان چھ یہ سمجھا اور خدا تعالیٰ نو یہ کت کہ تہ ہسا چھو اکوئی قانون اکی سطر یاد تھوئی سہ کیا چھو ما آتاکم الرسول فخذو ما آتاکم الرسول فخذو یہ کینسا تہی بیان کرو یہ کینسا تہی ونو یہ کینسا تہی دپو یہ کینسا تہی ارشاد کری حضرت محمد عربی صلی اللہ علیہ وسلم سو اپنائی تو وما نہاکم عنہ یم چیز نش تم منع کرنو فن تہو تھی رکتو اس لیے یم وقت دنیا من حضرت انسان تشریف آنان چھو یہ آو دنیا من امس پتہ بہ کس نون رتن روز موج انتظار کران ساری روزس مبارک کران خدائن چھ امید دزمت مکر کم زیادہ گری چس ونان بہ کر آرام ام سن حق وری چیس ونان آرام کر مالنی سہولت وتی رشتہ دار تس ونان وز خیال تھو تمام خاندان کور اہتمام اس ان لکٹ بچہ یہ حضرت انسان چھ ام سند انتظار اور خدائن کور غیبی انتظام ام سندس ماج ہندس سینس مز کورن علی شان غذا تیار تمیک ٹمپریچر کورن تورے مینٹین تات مز اس غذائیت سری میڈیکل ول زانا کہ ماج ہندس دودس برابر چھ امس بچس خاطر کہیں غذا اور ام وقت یل یہ دنیا مز آو فوراً امس خطاب گسان ما آتاکم الرسول فخذو او نکاح ثاق دنیا مز سارسی قبیلس چنی آج تو امید موج چنی کمو نظرو چا وچھان ہمسائے مبارک کرنے یوان رشتہ دارو تو سرو ہتی تیار تھمت گفٹ تیار تھمت ماں وری تہ پیاو ہت پکا سوری جی مگر چاشی اکوئی حکم چچی تی کرن یو محمد عربی صلی اللہ علیہ وسلم ہند ارشاد یہ وجہ چھ نون رتن انتظار کرت نون رتن پرت یل امس ماج ونی گلاب کھنہ مز آو یہ ام سند ودن برداشت کر توتان چھس نہ باپ تراوان کی یوتان ام سندس کنس من صحیح کن غلط صحیح کن غلط آخر یہ تڑپان ام سند ودن سم سب برداشت چھ گا ام سند ودن امس کس چیز رکیت امس ذہنس من یہ سہ ٹائم یل میں حضرت محمد عربی صلی اللہ علیہ وسلم فرمود چھ کہ ام سند کان غذا میادس من وات بروٹ گچھی ام سندس کنس من ایمان بان امس چھ معصومس کہین پتہ کہ می زندگی کیا یہ پرزن موج کیا یہ پرزن میون مول کس یہ پرزن بہ کس چھس کھن کت مگر شریعت احکام دڑا دڑ تم دپا چھلون خون ناپاک ام سندس بدنس مس کان ناپاکی خون ناپاکی اور شراب ناپاکی یہ ہشی اگر پلوس خون چھ لارے پیشاب چھ لارے سری کیا ونان یہ چھلو پلو حس گو ناپاک بدنس لارو خون
دپن یہ چھلو یہ حض گو ناپاک پیشاب چھیک لارے یہ حض گو ناپاک اسلام من شراب حکم بالکل یوت یوت پیشاب تو مکری خون توے اکسی ہشی کیٹاگری من خون چل خون چل پہ شریعت حکم ادو یہ لکٹ معصوم یہ ہوں ننگ روزت امس کرو انتظام ننگ روزنس من اسے وات خاندانس نو رت پارا اور امس زامت یہ دہ وری آز یہ اولاد اس کرو یہ شوق پرن پور دپنس نہ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوا یہ لڑکہ لڑکس تو لڑکی من خدا تعالیٰ حدود الگ تھم ہوش تو حیس کر ان امس لڑکی ہند فراق کن لانا قانون آو ہدایت آو یہ ہر لمحہ ہر سیکنڈ حالانکہ یہ معصوم اور یہ حکم سے پور کر ام سندس مالس ماج ہند ذریعہ ام سند گرکن ہند ذریعہ اور یہ ہن ام رزی نبر نیر اور مے تو تہ سی برابر یہ سوری سسٹم اپنا آمت یل یہ سسٹم ات کن آو اپنا تم پتہ سون کلچر کشر کلچر کشر تہذیب و تمدن اس شنگان کی اسلام کلچر اس موج اس دبن دبن دیوان سیت اس ذکر اللہ تو ہیکو نہ تصور کرت سہ کتا ذکر اس آسان اکہ ٹائم ساون وز یل سہ دب دب اس دیوان اللہ اللہ اس کران اور یم سی نئی جوان کیا زانن سویٹ وائس اس ماج ہز ام وز دلو کیو رگو مز درو مدر آواز امس بچس خطر آسان تس بچس چھ خبر یہ اللہ کیا لیکن یہ سہ ہستی زانا یم یہ اللہ اس عطا کور خدا تعالیٰ اور اس تائم واتن حضرت محمد عربی صلی اللہ علیہ وسلم تمو فرمو یہ آفتاب روزی تھے کن کھسان کرن دنیا رلت آفتاب قیمت متعین دنیا چھ طاقت یہ زون روز اتھے کن آسمانس پہ اور امچ لائٹ ست روز میون مز مٹھاس پود گسان دنیا ہک نہ تمیک طاقت تمیک طاقت تمیک ویلو کنی حساب کلکولیٹ کر یہ ہوا ہواس مز آکسیجن یہ آب یہ زمین تل اس پہاڑن پہ شین کس رنگس مز یہ سوری کائنات روز اتھے کن موجود سات ارب سات ہت کروڑ آبادی سے دنیا من اگر شہ ارب نمنمت کروڑ نمنمت لچ نمنمت ساس نو ہت نمنمت کھڑا گسن پت کرن نعوذ باللہ خدائی سند انکار پیغمبرن ہند انکار آخرتک انکار جنتک انکار جہنمک انکار صرف آس کان اخ امن ستن ہتن کروڑن من اخ نفر موجود یس ونان آس اللہ وعدہ زبان محمد عربی صلی اللہ علیہ وسلم سوری کائنات یہ امس اکس اللہ ونن ولس خطر موجود یوں چھ ام اللہ قیمت یہ اللہ کرنو کیسے یل شنگان اس تو ہیکو کلکولیٹ کرت کس لٹ اس موج کر ات پھر ساوی وز اور یل اس نیا اس لگا سس کھن تلان اتی اس کچھ پت کچھ نسان یہ اللہ کتیا لٹ اس کر کن وز اونگچہ تھپ کر گندنا تمہ یہ اللہ کر کن وز بخار تف آسا سس اللہ کر اے مسلمان یوتان اس پن سی اسلامی کلچر زند کرو پن گرن من یوتان سی اللہ سان گرن من دہ ساس ساس بار اور اس مرد اس کب زیادہ اس کھت زیادہ ذکر اللہ اس ماج محض پن بچن سیت کر تم پہ بسم اللہ ہند زبان تو یاد توملہ پیال تل وز تو بسم اللہ بغیر تراہان نی بان چھل وز بسم اللہ بغیر تراہان نی یہ جناب رسول پاک صلی اللہ علیہ وسلم یت امتس تہذیب اس دتمت یہ سون کلچر یہ سی سولیزیشن اور اس گو مشت کہ اس کا پیغمبر تھود تو بوڑ یس سی پور عالمس شوب یس سی مے تو تہ شوب ون اجنبی تس پیغمبر نش ولہ اگر سان گرن من جوانس تہند خاندان کان تہ آو
تہندِ رشتُک کانٛہہ تعارُف، تہنٛزِ عُمرِ ہُنٛد کانٛہہ تعارُف، سِکسَر آسنَکھ یاد کٔمۍ کٔژ مٲرۍ، ورلڈ کَپَس منٛز کٔمۍ کٔمۍ سَنہٕ نیوٗ کَپ زیٖنِتھ، یہِ آسہِ سورُے یاد محمد عربی صلی اللہ علیہ وسلم، یِہِنٛدِ سۭتۍ اَسہِ شوٗب چھِ، یِم یِم اُمَتٕچ شان چھِ، ییٚمہِ کایناتٕچ شان چھِ، تِمن مُتعلِق آسہِ نہٕ ایمان وٲلِس جوانَس وٕنکٮ۪ن یہِ چیٖز کینٛہہ، یہِ چھُ ڈام، یہِ چھُ ڈام، یوٚتانۍ نہٕ جوان پَنُن یہِ ڈام صحیح کَرِ، واپَس پَنٕنہِ پُزِشَن پٮ۪ٹھ یی، توٚتانۍ چھُ بھوٗل، توٚتانۍ چھُ بھوٗل ییٚمِس اُمَتِیَس کہِ مےٚ کیٛاہ یی دِلَس کانٛہہ سکوٗن، اَدٕ چھُو تُہۍ سکوٗنہٕ خٲطرٕ بیٚہوان دۄن دۄن گَنٹَن نٮ۪ٹَس پٮ۪ٹھ، اَدٕ چھُو تُہۍ سکوٗنہٕ خٲطرٕ نیران یَتھ اولچہِ باغچِس بَنڈَس پٮ۪ٹھ چَکَر دِنہِ أڑِس أڑِس گٲنٛٹَس، اَدٕ گٔژھِو تُہۍ سَکھرِتھ ٲٹھ دَہ جوان نِشاط بادَم باغ کُنہِ جایہِ گٔژھِو سورُے گیس ہٮ۪تھ سِٹوو ہٮ۪تھ کیٛاہ تہِ کٔرِو، لیکِن تَتھ سٲرسٕے منٛز چھُنہٕ سُہ اطمینان سکوٗن کینٛہہ یُس اطمینان سکوٗن حضرت محمد عربی صلی اللہ علیہ وسلم سۭتۍ رِشتہٕ وابستہٕ کَرنَس منٛز. یہِ چھُ اُمَتٕچ وٕنکٮ۪ن ساروی کھۄتہٕ بٔڑ ضٔروٗرت کہِ یَتھ جایہِ تہِ سُہ آسہِ، یہِ وٲتِن کالیج، یہِ وٲتِن دُکانَس پٮ۪ٹھ، یہِ وٲتِن دَفتَرَس منٛز، یہِ وٲتِن رِشتَس منٛز، یہِ وٲتِن پَنٕنِس آنٛگنَس منٛز، یہِ ٲسِن گَرِ خانٛدار، یہِ ٲسِن سکوٗلَس منٛز سٹوٗڈَنٛٹ، یہِ ٲسِن کُرسی پٮ۪ٹھ بِہِتھ کَلٲرٕک، یہِ ٲسِن بِہِتھ اَفسَر، یوٚتانۍ نہٕ أمِس گۄڈنیُک تصوُر یی کہِ بہٕ چھُس اُمَتِیے محمد عربی صلی اللہ علیہ وسلم، یَتھ جایہِ بِہِتھ چھُ تِہُنٛد کانٛہہ حُکُم مےٚ وٕنکٮ۪ن نٲفِظ گژھان، یوٚتانۍ أمِس یہِ تصوُر یی توٚتانۍ چھَنہٕ أمۍ سٕنٛدِس سیدنٕچ کٕہٕنۍ شکٕل. اور یہِ چھُ ہر ہر مَلحلَس منٛز، صُبحٲے درٛاو یہِ سکوٗل کالیج دَفتَر نیرنہٕ خٲطرٕ، سرٛان آو کٔرِتھ، شیٖشَس برونٛٹھ کَنۍ گوٚو کھڑا، اَمہِ وقتہٕ ییٚلہِ أمۍ کنٛگوٗ تُل، یا تہِ أمِس ذہنَس منٛز کانٛہہ کِرکَٹَر، یا یَس ذہنَس منٛز کانٛہہ پٕلیر فُٹ بالُک، یا یَس ذہنَس منٛز کانٛہہ ہیٖرو، یا یَس ذہنَس منٛز کانٛہہ سِنٛگَر، لیکِن یہِ چھُ ایمان وول، أمِس گژھِ تصوُر یُن کہِ مےٚ چھُ بوٗزمُت حضرت محمد عربی صلی اللہ علیہ وسلم پَنٕنِس سَرِ مُبارکَس منٛز سُم کَڑان، کاش بہٕ تہِ وٕچھِ ہا یَتھ شیٖشَس منٛز بہٕ ہٮ۪کا تِژھ سُم کٔڑِتھ کِنہٕ. دۄنوٕنۍ جذباتَن چھِ آسمان تہٕ زٔمیٖن فرق، ہُہ ییٚمہِ وقتہٕ اَتھ شیٖشَس برونٛٹھ کَنۍ گوٚو کھڑا، أمِس گژھِ یہِ تصوُر یُن شیٖشَس برونٛٹھ کَنۍ کھڑا گٔژھِتھ کیٛاہ چھُ مےٚ وَنُن. ہر مَرحلَس پٮ۪ٹھ یِتھ کٔنۍ مسجِدِ منٛز اَژٲنی وِزِ تۄہہِ چھُو یَکدَم یِوان یاد، بہٕ ژاس مسجِدِ منٛز، اور مسجِدِ منٛز اَژٲنی وِزِ وارٕ سَمجھوٗ وارٕ بوٗزِو، اگر دِلَس فرق چھَنہٕ باسان گَرکِس کَمرَس منٛز اَژٲنی وِزِ بیٚیہِ مسجِدِ منٛز اَژٲنی وِزِ، زانُن گژھِ أنٛدرٕ چھُ ایٖمانَس ڈِفیکٹ. ییٚمہِ وقتہٕ اِنسان مسجِدِ منٛز قدم ترٛایہِ، أمِس گژھِ یَکدَم تصوُر یُن بہٕ ژاس کٲنٛسہِ اولوٗل اعظم جلال وٲلۍ سٕنٛدِس دربارَس منٛز. اگر یہِ تصوُر چھُس نہٕ، ایٖمان چھُ موجوٗد، ایٖمانَس کَرِ نہٕ کانٛہہ اِنکار، لیکِن سُہ چھُنہٕ تٔمۍ پیمانُک کینٛہہ، تٔمۍ کیپیسِٹی ہُنٛد کینٛہہ یُس أکِس مومِنَس مسجِدِ منٛز اَژٲمِتھ گژھِ. تُہۍ وٕچھِو کورٹ چھُ تۄہہِ اَپارِ نزدیٖک، کورٹَس منٛز وٕچھِو ییٚمہِ وقتہٕ کانٛہہ تہِ نَفر ہٮ۪وان جَجَس برونٛٹھ کَنۍ اَژُن، تَتھ چھُ گۄڈَے اَکھ کیفیت تٲری گژھان، نا مےٚ چھُ کُنہِ کورٹَس منٛز اَژُن، سُہ چھُ گۄڈَے پَلوَس گیٚیہِ کَڑان. أسۍ ییٚلہِ مسجِدِ منٛز اَژو، اَسہِ گژھِ رۄب العالمیٖن سُنٛد یوٗت تصوُر آسُن کہِ یہِ چھُ کایِنات کِس خٲلقہٕ سُنٛد دربار، کایِنات کِس مٲلکہٕ سُنٛد دربار، اور یہِ چھُ حضرت محمد عربی صلی اللہ علیہ وسلم، ییٚمِس اَکھ اَکھ کَتھ ہیٚچھنٲے. تۄہہِ چھُ باسان یِم چھِ لۄکٕٹۍ چیٖز، یِم چھِ پَگاہ جنتَس منٛز بَکار یِنہٕ وٲلۍ چیٖز. تَوَے فرمو ییٚلہِ أژِو ہُش مُش أژۍزیو نہٕ کینٛہہ. تۄہہِ شہرکٮ۪ن چھُوا تَران فِکرِ گامکٮ۪ن ہُنٛد ہُش مُش لفظ کیٛاہ گوٚو؟ اینی ہاو ہیٚکِو نہٕ أژِتھ کینٛہہ، بٔلکہِ گۄڈٕ چھُو سونٛچُن یہِ چھُ آقا سُنٛد دربار، یہِ چھُ جلال وٲلۍ سُنٛد دربار، مےٚ چھُ اَتہِ پَنُن افضل تان یُس حدیٖث پاکَن ووٚن، سُہ چھُ دٔچھُن کھۄر گژھٕ بہٕ گۄڈٕ اَندَر. اور پَتہٕ ووٚنُے یِتھَے کٔنۍ أژۍزیو نہٕ کینٛہہ، اَتہِ چھُو تۄہہِ کینٛہہ حٲصِل کَرُن، تۄہہِ چھُو اَتھ بٔڑ بار دولت ایٚچیٖو کَرٕنۍ. فرمووُن تُہۍ ؤنۍزیو تَس رۄب العالمیٖنَس اللہم افتح لی
ابواب رحمتك اور ام پرن ول سری زانا ابواب چھ پلورل جمع امیک واحد سنگولر چھ باب چھ خدا تعالی سنا یا اللہ مے خطر کھول چ بن رحمت ایک سری درواز واحد چھنو نا باب رحمت خدا اے اخ درواز تراویل گویا حدیث اشار دیوا کیا دربار اسمز تو ہچو اتی چھ رحمتن ہن انبار صرف گشو تگن حلمدار صرف گشو تگن تو اتفلاون صرف گشو تو شوب آسی سمراون اتی کمی چھو نہ کا اور یہ وقت یہ دعا منگی تھی اندر چاو ایمون اللہم مفتح لی ابواب رحمتی کا اے سانی خدای اے میانی خدای رحمت ایک تمام درواز تراو تی میں یل بتا سی چونس رحمت کس دربارس یور ونس بند اگر امس تصور آس دپس می ون تو ثور پہن کتت میلم ساری کھت زیادہ کتن میلم خدای سن جواب آسس داون اتی کر سوال مین سٹیٹس محمد عربی صلی اللہ علیہ وسلم تمن چھ میں سوری تھومس ڈائریکشن دیت اور یل تیس دربارس مز واتا تم حدیث میلا تم فرماوا کہ رحمتک انبار یس تی پیٹھ یوان چھ سو گوڑ امام سی جائی یو ام پتہ ہوا سو تقسیم گسی گوڑیت میل تس یس تس سود نفر گوڑی کی سفر کھڑا آئس حضرت ام پتہ کس دن یس تس دچھن آئس ام پتہ کس یس تس منس کھوور آئس ام پتہ کس یس امس نفر سو دچھن پتہ یس امس کھوور پتہ امس دچھن پتہ امس کھوور یل گوڑی صف کمپلیٹ گسان چھ رحمت تقسیم گس ام پتہ چھ دویم صف کس تس نفرس یس امام سود سینٹر اگر مے تو تہ ات کت پھٹ بھروس یی کتت لاگو مسجد مز چت نماز اگر مے تو تہ ات کت پھٹ یقین یی لیکن مسلو چھ یہ کہ وکن کس ایمان والس چھ تت کت پھٹ یقین کی یس بیان کر حضرت محمد عربی صلی اللہ علیہ وسلم ایمان چھ اس تمن پھٹ محبت تہ چھ اس تمن سے لیکن یم درج یقین تہذ کت پھٹ آسن گوت یس اس عمل پھٹ آماد کرے سکارو اس تلی تات پیٹھ عمل یل تیم پایو کی ایمان آئی اور یہ دنیا چھو یک من چھو خاص وز گسا سوسائٹی من روزیت خاص وز گسا توجہ حدیث پاکستان موجود ایک دو اس تشریف تھے حضرت محمد عربی صلی اللہ علیہ وسلم ایتی وچھو کہ اک صاحب سوب چھن موجود کے کہ من اسناو حضرت حنزلہ حدیث پاکستان چھو زہن زلائی وان اگو یس جہاد وز یل سہ شہید گو پتاؤن ات کی سہ ملائکو تلمت غسل دن خطر کیا سہ اتھے کن جلدی مز درامت دویم چھ یہ حنزلہ یہ دویم صحابی یل امام صاحب حاضری کر سرنی ازک امام صاحب اگر مفتین حاضری لائے کرن امام صاحب ون ول چھ باغ ول کیا دپن ہے امام صاحب وت نیر ثنک نم کار خطر کی چوتا اشی وسد لیکن امس محمد عربی امس وچان نماز اکدولوجکس نفر نماز پور رود وچان تم پھر سلام فرموحس قم صلی فانک لم تصلی وت ستھود وت نماز پر نئی چپرت نماز کی تم لج بی پرن سری نماز یم رود وچان اللہ اکبر خوش قسمت صاحب صاحب ایتس کالس روز یہ نورینی نظر تمن پہ چاہے نماز بہانے دیوانو مے تو تہ تی موقع ان شاء اللہ جنت مگر اس تیاری تو تھو کہ یم دو دنیا مز نیرو تم دہ گھو ایمان سلامتی ہیت اور پرن یس دعا کر یا اللہ پتم آن کر جوان چھ دنیا اس لیے امس گئی یہ برکت حاصل امس گئی یہ نورینیت حاصل امس وچان تریم پھر تہ گو یہ تریم پھر تم سلام پھر دباس قم صلی فانک لم تصلی وقت نماز پر چپرت نماز کی تم کور عرض یا رسول اللہ صلی اللہ علیہ وسلم میرے سی سی تگا اللہ اکبر امام چھ امت ملائک تہ چھ یوان جبریل چھ وہی ہتھ یوان وفود چھ یوان عالم پیٹھ ایج اور بزی چھ ام باوجود چھ امس نفرس خطر کھڑا گسان اللہ اکبر پیٹھ سلامتائی پور نماز اور ام پت فرمو سہ جملہ اس نماز ہندن کتابن ٹائٹلس پہ چھ آسان لکھت کیا فرموک صلو کما رایتمونی اصلی تت کن پریو نماز ات کن بوچھوس تو ہی نماز پران
یہ کن مے پر نماز توے جی پکان تن پٹھ ویو تائی تواتر سان لیکن مے تو تو گو ڈیفیکٹ یہ جس مسجد من شبیر اس آسو نہ مل زہی ہشنے مت نماز اللہ اکبر پہ سلام تائی صحیح کہ نہ غلط صحیح یہ خلا گو پد ایمان ول سن اس گھر لیکن نبی کریم صلی اللہ علیہ وسلم ایم آئے کہ امام ہر چیز نماز ہوں دو صاحب صلی ایم وقت کر خیزری پور مسجد یہ لیت وش خنزلا چھن کی سوال کرو خنزلا کود گئی سرویو دو موجود نہ سن کی اتیو سینئر موسٹ اوس تشو یاد یہ امتک سینئر موسٹ سینئر یو زوٹ چھو گامو ختم تائی بس یا مکلاو سینئر موسٹ یو سمجھو پنی ذمہ داری یو زوٹ چھو سمجھو پنی ذمہ داری یہ امتک سینئر موسٹ چھو حضرت ابو بکر صدیق اجت چھو روایت اس من موجود یلی وچک نفر چھن موجود کی حضرت صدیق اکبر رضی اللہ عنہ حضرت ابو بکر صدیق سن مقام چھو یاد بوزمت آشو یہ حدیث فرمو جناب نبی اکرم صلی اللہ علیہ وسلم اگر ترکی ہندی سے کس پوترس من تمام دنیا ہک صحاب صوب آنو اولیاء کرام آنو قطب آنو عبدال آنو محدث آنو مفسر آنو حضرت ابو حریرہ ہی آنو پورا عالم حضرت عثمان زنورین ہی پورا عالم حضرت عمر فاروق ہی پورا عالم امتھاو ترکری اکس پوترس من بیکس من زائش تنہا ابو بکر صدیق رضی اللہ عنہ ایمان فرمو سوی پوتر آشو وزنی یہ من ابو بکر صدیق رضی اللہ عنہ ایمان یہ حیثیت چھے ابو بکر صدیق یہ سینئر یہ زود اش عرض کران یا رسول اللہ اگر میں اجازت آئیس بھی نظر دیت انزلہ کچھ یہ زٹ سن ذمہ داری ام سنس دلس گڑپ گینس محلس من ہو بچہ میس محلس من پھلے میون دوست موجود میان مسجد من میون پھلے ہمسائے موجود یہ ام سینیارٹی یہ ام عزت یہ ام سر بچہ کیا سن زٹ سن نون اگر تم صحابہ کرام رضوان اللہ حضرت ابو بکر گئی ناک کور ات کر تہذ خاندانی آلو کم چھو فرمو ابو بکر تمو دب حضرت کیا حکم چھو بس ہنزلا کچھ تم ٹھانا حضرت تم اندر رات پہ کیا تھائیں تم طبیعت ناسات دس تم ونو ابو بکر صدیق رضی اللہ عنہ اجازت چھا دتاک اجازت وار سمجھو سون محل زوٹ آئی ہر گرس کہ مے چھن کن گرس مز پردے ابو بکر صدیق اجازت ہے تم برونٹھ کن چھ قران چ آیت یل تھی کن گرس مزو گڑ ہیو اجازت بی کریو سلام اور اچھ من چھن کہیں بد نیتی اچھ ایمان خدا عطا کرو اچھ تمنا گھو پگہ یمن سی اللہ تعالیٰ گھر تھی جماعت مت من ابو بکر صدیق رضوان آت من عمر فاروق مگر اچھ پن زندگی ات لائن پہ تم موجود اہند واقعات یل اندر ثائے دباس ہنزلا ثکاز گری بہت جواب دیتن ابو بکر مے چھ باسان بچس منافق بنی حضرت ابو بکر صدیق رضی اللہ عنہ فرمو دباس توبہ توبہ کیا ہروی چھ شک صحابی سگائی چھ کنا پانس منافق تم نس ابو بکر یل چمنے پت کس ون چھ شک مے دوست چھ شک زوٹ ایس باسا یل آسان چھس در خدمت اقدس محمد عربی صلی اللہ علیہ وسلم تیمیز شم دلچ کیفیت بدل آسان یل گھر چھس واتان پت چھن سہال روزان کی تت چھس الگ گھر چھس بدل ون یہ گو نا منافق حضرت ابو بکر صدیق رضی اللہ عنہ تم سنے فرموہس اد یہ مت چھ گھن یہ مت چھ گھن مگر ابو بکر چھ ابو بکر یہ چھ سینئر موسٹ فوراً ون حس دباس ہنزلا امیک علاج چھا گھر بہمو کچھس مز کل بون ترائیت کن امیک علاج چھ اس علاج کرن وول تس دربارس من تر سمجھ اس تھی مسائل ہت واد ساس واد علاج اتن موجود ات گرس من تھی چھو مالس ہکان ونت مے دلس مزی مشکلات تھی گھو تر جائے یت تھی پنی کت ہوں ونت اتن مہ پھٹو اندری دم سی کی سوال کن چیز
سُہ مہٕ تھٲیِو دِلَس منٛز أنٛدٕے. اور یُس وٕنکیٚنُک میٖڈیا چھُ یُس اِسلامَس خِلاف یوٗت زہر ترٛاوان, تۄہہِ چھُو ذہنَس منٛز سوالات یِوان, اَتھ کٔرِو احتِیاط. حضرت حنزلہ نُنَس بِلکُل صحیح, اور ؤتھۍ تہٕ درٛایہِ وٲتۍ در خدمتِ اقدس محمد عربی. ابو بکر صدیقن کوٚر عرض, حضرت حنزلہ ہسا آیہِ نہٕ ہِمت پانہٕ کینٛہہ وَنَس. حدیٖث پاکَس منٛز چھُ, اوترٕ آسیو تۄہہِ پوٚرمُت حدیٖث فضایلہِ رمضانُک, تَتھ منٛز فرمووُکھ کہِ یُس مُسلمان بیٚکِس مُسلمانَس حاجتَس منٛز بکار یی, یا أمۍ سُنٛد مسلہٕ بیٚکِس نِش کوٚرُن بیان, یہِ اوس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ, أمۍ سُنٛد حاجت بیٚکِس تام واتنووُن, زَنہٕ کوٚرُن 2 ؤرۍ اعتِکاف. تَمہِ دۄہ جُمعہ دۄہ کوٚر مےٚ عرض یی تہِ لُکھ ٲسۍ منٛز, ہے یِم دفترو مٔنٛزۍ چھِ, نِیِو آز یہِ نِیت کٔرِتھ ٲخٕر جُمعہ دۄہ, یِتھَے کٔنۍ زیٖنِو دفترَس منٛز تُہۍ یہِ اعتِکاف, مَترٲیِو تھٲیِو فایلہٕ تَل. چھُو کانٛہہ وٕچھان حاجت منٛد ہمسایہِ, نِیوُس حاجت کٔرِتھ, یہِ ثواب نِیِو, کیٛازِ قانوٗن چھُ سُہ, یہِ بیان کوٚر حضرت محمد عربی. یہِ چھِ پَتھر کی لٔکیٖر, مُسلمانَس گژھِ اَتھ پٮ۪ٹھ یقیٖنہٕ کامِل. بَس ییٚمہِ وقتہٕ تَتھ وٲتۍ حاجت کوٚرُکھ پیش, کیٛاہ حاجت اوس, حضرت حنزلہ چھِ وَنان بہٕ حظ چھُس مُنافِق, اور مُنافِق باسان چھِ یِمَن اَمہِ موٗجوٗب یِم پان ییٚلہِ تُہٕنٛدِس خدمَتَس منٛز آسان تیٚلہِ حظ سُہ دِلُک حال بَدَل آسان, ییٚلہِ گَرٕ چھِ واتان تیٚلہِ حظ سُہ حال بَدلان, تہِ نہٕ حظ چھُنہٕ روزان کینٛہہ, اَکی ڈَنجہِ چھُس نہٕ روزان کینٛہہ. جِنابِ رسوٗلِ رحمت صلی اللہ علیہ وسلم فرموہَس, یہِ چھُ ماحولُک اَثر. سَمجٲیی گویا کہِ أنٛدرٕ چھَنہٕ یہِ کٕہٕنۍ کینٛہہ یُس نہٕ اَثر کَلہِ قبوٗل, یہِ چھُ ماز لوٚکھُر. یَتھ محفِلہِ منٛز روٗزِو اَتیُک اَثرٕے یوت تۄہہِ, مےٚ نِش وٲتِو, میٛانہِ نوٗرُک اَثر چھُ یَکدَم پٮ۪وان, اور ییٚلہِ أمۍ نوٗر نِش دوٗر گژھان چھُو, گَرِکٮ۪ن ہٕنٛدِس ماحولَس منٛز وٲتِو, اَتِکۍ اَثرات یِن تۄہہِ. پَتہٕ یہِ جُملہٕ فرمووُکھ, ییٚلہِ تُہۍ اَتھ مُقامَس وٲتِو یُس کیفیت تۄہہِ میٛانہِ مجلِس منٛز چھُو آسان, یِہوٚے گَرِ تہِ واتیو, تیٚلہِ بَنہِ تُہُنٛد مُقام یُتھ کہِ مَلٲیِک وَسَن آسمانہٕ, تِم آسَن تۄہہِ سۭتۍ مُسافَر. لیکِن تَتھ مُقامَس تام واتنہٕ خٲطرٕ چھُ اِنسانَس کوٗشِش. تَوَے فرمووُکھ, یہِ چھُ عجیٖب جُملہٕ, زَن چھُکھ أزکِسٕے زَمانَس خٲطرٕ اومُت. کیٛاہ فرمووُکھ, المرو علا دیٖنہِ خلیٖلی ہی, اے اِنسانو, مُسلمان چھُو پنٛنِس دوستہٕ سٕنٛدِس ؤتیٖرَس کُن گژھان, تَتھ سٕنٛز لاینہِ پٮ۪ٹھ گژھان. فل یَنظُرِ المرو مَن یُخالِل, اس لیے وارٕ ٲسۍزیو دِوان نظر کَتھ سوسایٹی منٛز کٕمَن دوستَن سۭتۍ چھُو تُہۍ وۄتھان. یہِ چھُ آسان اِنسان خٲلیوٗ ذہن, صاف شفاف, نیک جذبہٕ وول, مگر لُکھ غلطن سۭتۍ کینٛہہ کٲلی آسان یہِ چینٛج گوٚمُت. نیک صالح آسان, بُرٕ صحبتَس منٛز گژھان, یہِ آسان خبر کَتھ اَنٛدَس اوترٕ. بہرحال مےٚ چھُنہٕ زیادٕ زیوٗٹھ بیان کَرُن کینٛہہ, ٹایم گوٚو ختم. نبی اکرم صلی اللہ علیہ وسلم یُس یہِ اَسہِ آیت واتنٲو, یہِ چھُ تۄہہِ ذہنَس منٛز تھاوٕنۍ, اَتھ روٗزیو مُراقبہ کَران. پرٛٲنۍ بُزرگ ٲسۍ مُراقبہ کَرناوان, اور برٛونٛٹھ ٲسِو تُہۍ بیعت تہِ گژھان, ٲسِو روٗحٲنی مٔنزِل طے کَران. حضرت امیٖر کبیٖر رحمت اللہ آیہِ بَنٲو خانقاہِ محلہ, ییٚتہِ تہِ, سوپور تہِ, شُپین تہِ, تُہۍ چھُو نہٕ توکُن بُتھ تہِ وٕچھان زانٛہہ. تِمن کوٹھٮ۪ن منٛز اگر تُہۍ 2 مِنٹن بِہِو, یہِ اِنسان ؤرۍیَس ذِکِر کٔرِتھ حٲصِل کَران چھُ, تیٖتۍ چھِ تَتہِ انوارات موٗجوٗد آسان. بہٕ چھُس نہٕ وَنان بِدعت کَرُن, بہٕ چھُس وَنان یُس تَتھ نوٗرٲنیت اللہ تعالیٰ ہَن تھٲو, زانٛہہ تٔمۍ نیت ٲسۍ گٔمٕتۍ کُنہِ تہِ جایہِ, کٕہٕنۍ زٕہٕنۍ نہٕ. أسۍ ییٚلہِ خانے کعبَس منٛز چھِ آسان, تَتہِ تہِ چھِ أسۍ نیٚبرٕ سودا ہٮ۪تھ سُہ سودا اَندَر ژانان, تَتہِ تہِ چھَنہٕ اَسہِ یَکسوٗیی حٲصِل کینٛہہ. وٕنکٮ۪ن کَرہاو اَتِچ رحمت حٲصِل, چیٖزَے دُنیاہَس منٛز بَنَن. حضرت نبی اکرم صلی اللہ علیہ وسلم یہِ جُملہٕ یُس تِمو قۄرانُک اَسہِ تام واتنو, یہِ نِیِو تُہۍ أزکہِ ییٚمہِ کَتھِ ہُنٛد خُلاصہ. کیٛاہ فرمووُ, ما آتا کُمُر رسوٗل فخو, یہِ تۄہہِ دِتنو حضرت محمد عربی صلی اللہ علیہ وسلم سُہ رٔٹۍتو. تُہۍ یَتھ تہِ جایہِ چھُ, کُنہِ تہِ جایہِ چھُ, اَتہِ سوٗنٛچِو تُہۍ یَتَتھ خٲطرٕ کیٛاہ چھُ مےٚ تِمو دِتُن. وما نہاکُم عنہُ فنتہوٗ, ییٚمہِ چیٖز نِش تَتَتھ تِمو رُکٲے ہاو, تٔمۍ نِش رُکۍتو. تُہۍ وٲتِو بَنڈَس پٮ۪ٹھ, اَتہِ آیہِ زٕ لٔڑکی بےٚ پَردٕ, کٔر تِمو غلطی, یہِ چھُ تِہُنٛد جُرُم. حدیٖث پاکَس منٛز چھُ, وارٕ بوٗزِو, یُس لٔڑکی تیُتھ مُشُک مٔتھِتھ درٛایہِ یُس مُشُک غٲر مَردَس ووت, چوٗنٛکہِ أمۍ سٕنٛدۍ گژھِ سۭتۍ گژھِ یہِ مَرٕد ڈِسٹٔرٕب,
یہ آسے بچور نظر بون کن کر وچ مشک کتہ آو یہ آسے گاڑی مز بہت تصویر پڑا یل کھج کان یت اتر لائت یہ تلی کال تھوت امس لڑکی یت مشک لاگن یمک مشک غیر مردس واج امس سزا شریعت من یہ قیامت کی دوہ جنت کی خوشبو نش ژتجی میل دور اسلام چھ اسلام اسلام چھ اسلام نبی پاک صلی اللہ علیہ وسلم قانون چھ قانون تھی وتو بنڈس پہ تھی گھر ذہنس مز کیا چیز دتک کیا چیز وات رمس تھی ہو تس زن بنو تھی تس خاجے خزر سلام بھول اور لڑکی آئے تھی گھر پریشانی گھنی تڑپ بہ بچاو ہا پنی نظر گناہ کبیرا گھ دفترس من دکانس پہ ہر چیز بس یہ جمل چھس بہ یسان یہ گھو تھی یاد گھن یل تھی کن جائے وتو تھی گھو تصور یون بس امتی محمد عربی صلی اللہ یت جائے بہ ون چھس ات جائے متعلق آن میں تمو ون مت دہ چیز کرنک دہ چیز آن وچن رکنک بہ کر ہا تہ اللہ تعالیٰ کر مت تھی زندگی نصیب تہ تہ کرو زندگی نصیب وآخر دعوانا ان الحمد للہ رب العالمین تلو ات کرو زار اللهم صل على سيدنا محمد وعلى آل سيدنا مولانا محمد وأصحاب سيدنا مولانا محمد وبارك وسلم عليه. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا الله يا الله يا الله يا الله يا الله ايش يجيل بنا غار والله والله يوم اتبرون تين تويل كيريت اش باك اتا اتا اچيم گنا حسيت نا پاک كيري سايشو زانا اصل يا الله اس گو كيريت مشيت يا الله تشي بروت كيري سوي زندگي يي لکٹ مکٹ اچ کرتا تا چكريت پاک اتا اچي ات ساس واد بد نظري هن داغ لگمي چن يا الله پاک روز روز کي يكن چي اشينس دربار اسمان چي رحمت کو وقت جمهور وقت يا اللہ راو رحمت اشتیس برسات یہ سنیس جسمس تی پاک کری سنیس روحس تی پاک کری سائیں چشم تی پاک کری سنیس دل تی پاک کری اے اللہ راو رحمت اش آخ نظر آخ نظر یا اللہ آخ نظر یا اللہ اش بناو نیک تصالے اش بناو نیک تصالے اش بناو پرہیزگار اش بناو دین دار اش بناو دین دار یا اللہ سانین گنہن کر مغفرت سانین نوبن کر صدا سانین حالن پیٹ کر رہا سانین عیالن پیٹ کر رہا سانین اولادن پیٹ کر رہا سانین مالن ماجن پیٹ کر رہا اے اللہ یہ مش حاجات چھ تم کر رہا سر نہیں حاجات چھ تم سر نہیں دلن ہم حال چھ جانا سٹھا توقع ہے چھ یوا سٹھا امید ہے چھ یوا چینس دربار اس مز یا اللہ تمام حاجات کر روا مشکلات کر سہلتا سا قرضن کر ادا بیمارن بخش اے اللہ ظاہری جسمانی بیمارین کر شفا روحانی بیمارین کر شفا یا اللہ قرضن کر ادا حلال روزگار کر ادا برکت و روزی کر ادا وسعت و رزق کر ادا یا اللہ یمن گرن مز ہسپتالن مز بیمار تمن کر شفا شفا کامل کر بغیر دوا کرک شفا بغیر آپریشن کرک شفا یا اللہ گرن مز مج ات دارت کور شی انتظار کران یا اللہ پنو خزانوں مز کرک انتظام جوان لڑک منتظر نکہن تمن سوز نیک صالح یا اللہ یم اولادن چی پرارا پنو خزانوں مز سوزک اولاد تمن اولاد دتک تم بناوک مالس ماجن فرما بردار یا اللہ تہذن چشمن ہن ٹھنڈک اہ سارے ہندین حالن پیٹ کر پھول عالم اسلام پیٹ کر رحم عرب و عجم کر رحم یا اللہ مسلمان کر پنی یاری اسلام کر پنی یاری سنس وقتس مز ہاؤ اسلام بہار یہ ہاؤ ایمان بہار اسلام کر سر بلندی عطا یس یار رودی منگن تی کراتا یاد منگن تی کراتا ربنا تقبل منا انک انت السمیع العلیم وتب علينا انك انت التواب الرحيم سبحان ربك رب العزه عما يصفون وسلام على المرسلين والحمد